سون پلے گراؤنڈ ییٚتہِ أسۍ بچپنس منٛز فٹ بال ٲسۍ گِنٛدان تہٕ وٕنکیٚس چھُ سورُے شیٖنس تل تور رچھن کتہِ پیمژٕ پتہٕ چھِ دوستو مشیٖد ہٕنٛز سانہِ کالنی ہٕنٛز مشیٖدٕچ وتھ گوٚو دوستو یِم مکان چھُ پرے پوٗر ایریا تہٕ گٔے اپٲرۍ حٲدر پوٗر باے پاس ییٚمہِ سایڈٕ اسلام علیکم دوستو اُمید چھُ کہِ تُہۍ ٲسِو سٲری خۄش خۄشحال تہٕ خٲر مۄقدم چھُس یَتھ ویٖڈیوَس منٛز کَران تہٕ یہِ چھِ مےٚ کٔشیٖرِ منٛز گۄڈنیُک وٕلاگ تہٕ اَمہِ برونٛٹھ یِم یا چَنلہِ پٮ۪ٹھ وٕلاگ وٕچھِو یا فیس بُک پیج پٮ۪ٹھ وٕلاگ وٕچھِو تِم چھِ تُرکی سایپرَس گرٛیٖسَس منٛز تہٕ یہِ چھِ مےٚ کٔشیٖرِ منٛز گۄڈنیُک وٕلاگ تہٕ آز چھُس موسم کٔشیٖرِ منٛز 30 جَنؤری 2023 تہٕ بہٕ چھُس پنٛنِس ایریاہَس منٛز تھوڑا بہت ویٖڈیو بَناوان چوٗنٛکہِ دوستو سٕنو فال چھِ اَکھ اوکیجَن آسان تہٕ یِمَن مُنٲسِب کہِ بہٕ بَناو ویٖڈیو اَکھ پنٛنِس ایریاہَس منٛز. یہِ گوٚو سون گُلمرگ کالنی ایریا حٲدرپوٗرِس منٛز یُس چھُ وٕنکٮ۪س چھِ ہیوی سٕنو فال تہٕ سڑکَن چھُنہٕ شیٖن آمُت تُلنہٕ کِہیٖنۍ. یَپٲرۍ گٔے سٲنۍ اٮ۪نٹرٛنٕس کالنی ہٕنٛز اٮ۪نٹرٛنٕس حٲدرپوٗر باے پاس ایریا یَپٲرۍنَس وٕچھو تُہۍ یَپٲرۍ گوٚو ٹینٛکوٗر وغیرہ بیٚمِن یَپٲرۍ گٔے سٲنۍ اٮ۪نٹرٛنٕس. مےٚ ہَسا چھِ وٕنکٮ۪س میون برادَر تہٕ فرٛٮ۪نٛڈ مِسٹر یاوَر یُس ییٚمہِ چَنلہِ پٮ۪ٹھ گۄڈنیُک ویٖڈیو آسہِ وٕچھمُت پَرے پوٗرا وٕلاگ 2021 منٛز بَنایے سُہ ویٖڈیو. تَمیُک مین کَلپِٹ چھِ یِہوٚے تہٕ یَتھ 7000 وِوٕز گٔے اَسہِ. آز چھُ پَے شیٖن لوٚگمُت راتہٕ پٮ۪ٹھ کُنہِ تہِ آز فٕلایٹ چھِ آز تِم آسہِ سارے کینسل کَرنہِ ڈیوٗ ٹُو ہیوی سنو فال. اَمہِ مٔزیٖد واریاہَن گٔے پرٛابلِم کیٛاہ چھُ ییٚمہِ شیٖن سۭتۍ واریاہ گٔے خۄش واریاہَن گٔے پرٛابلِم سون اِکنامی سون پاوَر سون آب یُس رٮ۪تہٕ کٲلِس آسہِ سُہ چھُ ییٚمہِ شیٖن کہِ وجہ سۭتۍ. بیٚیہِ چھُ بوٚڑ بیٚنِفِٹ چھُ ییٚمہِ شیٖن سۭتۍ سُہ واریاہ ڈِزیٖز چھِ یِمن یہِ دوا چھُ سُہ واریاہ ڈِزیٖز ختم گژھان. بِلکُل یِم نہٕ اِنسانَس پَتہ چھِ آسان لیکِن یہِ زَن اللہ تعالیٰ یُس چھُ سُہ تیٖتیٛاہ ڈِزیٖز چھِ ختم گژھان. اَسہِ پَزِ اَتھ منٛز اللہ تعالیٰ سُنٛد شُکُر کَرُن کیونکہِ ییٚمہِ سۭتۍ چھُ شیٖن سۭتۍ چھُ باسان وِنٹر ییٚمہِ سۭتۍ چھُ شوٗب صحیح اَمہِ سۭتۍ چھُ باسان چوٗنٛکہِ شیٖن وَنٛدٕ اَمہِ سۭتۍ چھُ باسان وَنٛدٕ اَسہِ چھُ باسان اَمہِ سۭتۍ وَنٛدٕ نہ سا وَنٛدٕ چھِ اگر نہٕ شیٖن پیٚیہِ اَسہِ باسان وَنٛدٕ کِہیٖنۍ تہِ. چلو یہِ گوٚو سٲنۍ کالنی وٕنہِ چھُنہٕ شیٖن آمُت تُلنہٕ کِہیٖنۍ تہِ. أسۍ چھِ پَکان وٕنکٮ۪س گَرٕ کُن. سون پٕلے گرٛاوُنٛڈ ییٚتہِ أسۍ بَچپَنَس منٛز فُٹ بال ٲسۍ گِنٛدان تہٕ وٕنکٮ۪س چھُ سورُے شیٖنَس تَل اَنڈَر دَ سٕنو. یَپٲرۍ تہِ حظ اوس سٲنۍ یُس کالنی اٮ۪نٹرٛنٕس چھِ سورُے شیٖنہٕ سۭتۍ ؤلِتھ. ییٚتہِ چھُنہٕ آمُت شیٖن وٕنہِ تُلنہٕ کِہیٖنۍ تہِ تہٕ کَنٹِنیوٗ سٕنو فال چھِ گژھان وٕنہِ تہِ. دِس اِز دَ وِو. چھُ دوستو پوٗرٕ پوٗرٕ شیٖن چھُ گوٚمُت سڑکَن پٮ۪ٹھ جمع. تور رَچھَن کتہِ پیمژٕ بیٚیہِ ژٕ کَتہِ اوسُکھ کَتہِ پَنَس منٛز یَتھ گرٛاوُنٛڈَس منٛز گِنٛدان. دِس ویری گرٛاوُنٛڈ مَندَرباگ ایریا گژھان سٹاٹ. نیرو بہٕ سوال یَپٲرۍ گوٚو سون مین شاپ یَپٲرۍ. میٲنۍ اٮ۪نٹرٛنٕس یَپٲرۍ پَتہٕ چھِ دوستو مشیٖد ہٕنٛز سانہِ کالنی ہٕنٛز مشیٖدٕچ وَتھ گوٚو دوستو یِم مکان چھُ پرے پوٗر ایریا تہٕ گٔے اَپٲرۍ حٲدر پوٗر باے پاس
ییٚمہِ سایڈٕ. تہٕ یہِ گٔے دوستو سٲنۍ مٔشیٖد تہٕ سَمکھو اِنشاء اللہ نٮ۪مٲز پٔرِتھ. یہِ گوٚو دوستو شیٖنہٕ پَتہٕ یہِ حِساب. دوستو بہٕ چھُس اُمید کَران کہِ تۄہہِ أزیُک ویٖڈیو پَسنٛد آمُت تہٕ مےٚ زون مُنٲسِب کہِ بہٕ بَناو أزۍ وٕلاگ یَتھ شیٖنَس منٛز چوٗنٛکہِ یہِ چھِ آسان اَکھ میموریبٕل موٗمٮ۪نٛٹ. تہٕ سَمکھٕ اِنشاء اللہ بیٚیہِ کُنہِ اِنٹرٛسٹِنٛگ وٕلاگَس منٛز. اَسلامُ علیکُم، اللہ حافِظ.